چھِ اَسہِ پَنُن ہُنَر اَکھ یہِ چھُ اَسہِ دِلہٕ منٛزٕے وُزان بیٚیہِ چھُ آسان اِنسانَس یہِ پَنٕنۍ کَلاکٲری پَنُن دٮ۪ماغ آسان لَڑاوُن مےٚ کیٛاہ چھُ کَرُن. کیلیٖگرٛافی گٔے مےٚ شروٗع کَم اَز کَم 15-16 ؤری قریٖبَس. اَتھ چھُ پٮ۪وان پَنٕنۍ اَسہِ دٮ۪ماغ لَڑاوُن کِتھ کٔنۍ کیٛاہ کَپٲرۍ کۄس نیُن کَتھ جایہِ لَگہِ. یَتھ چھِ پٮ۪وان اَسہِ دۄہَس یِہوٚے زیٖراے زیٖراے دِنۍ. یہِ چھُ بَنان اٮ۪نٹِک چیٖز اَسہِ, عام چھُنہٕ یہِ اِستعمال گژھان کِہیٖنۍ. یعنی کہِ یُس فارِن کَنٹرٛی تہِ ہیٚکہِ گٔژھِتھ, تَتہِ تہِ ہیٚکہِ أمِس پہچان گٔژھِتھ کہِ ہَسا یہِ چھُ کَشمیٖرَس منٛز بَنیومُت. سکوٗل آف ڈِزاین سرینگر, ییٚتہِ چھِ اَسہِ کرٛافٹٕس مین ییٚتہِ بِہِتھ تاکہِ أسۍ بَناوو ییٚتہِ نوٚو ڈِزاین. یَتھ منٛز چھِ أسۍ نقش چھِ کَران, یہِ چھِ أسۍ کَران چِزلو سۭتۍ کھٔنِتھ, أسۍ چھِ یہِ پَتہٕ اُبراوان. نٮ۪برٕ چھِ باقٕے سِٹیٹَن منٛز یِم نقشہٕ چھِ کَران تہِ تِم چھِ زِنِتھ کَران نقشہٕ. بیٚیہِ چھِ یَتھ منٛز اَسہِ حظ بیٛاکھ نقشہٕ اَکھ, یَتھ چھِ ریز کٔرِتھ یُس نہٕ نٮ۪برٕ چھِ کِہیٖنۍ. بیٚیہِ چھِ اَسہِ ییٚتہِ پَنُن اَکھ چھِ ییٚتہِ یُس یہِ چھُ شال ترٛےٚ, یہِ وٕچھِو نہٕ تُہۍ کُنہِ تہِ نٮ۪برٕ. بیٛاکھ نقشہٕ اَکھ اوس یِوان یُس اَسہِ کٲشِرٮ۪ن پَنُن یُس اَسہِ پانَس اوس خرچہِ ییٚتہِ, سُہ گوٚو اِسلِم دار سَماوار. یِتھَے پٲٹھۍ چھِ واریاہ نقشہٕ یَتھ منٛز مِثال طور چِنار چھُ, واریاہ قٕسمٕکۍ نقشہٕ چھِ, ڈَل طرح چھُ.